2.5 گھنٹہٕ پیپر کران۔ یِمو چھُ یہِ برابر پوٚرمُت آسان، لیکن یِم چھِ پریشان آسان، یہِ چھُنہٕ پتہ کہِ کَمہِ سبجیکٹ منٛز کُس سوال۔ پوٚرمُت چھُ سورُے آسان، لیکن پریشان چھِ آسان یِمن 2.5 گھنٹن کیٛاہ۔ یِہوٚے 2.5 گھنٹہٕ چھِ أمِس اِنسان سٕنٛز زندگی۔ اگر یہِ غور و فکر کرِ، أمۍ سُنٛد پرچہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ترٛوومُت۔ اگر ہُمِس سکوٗل کِس بچس یہِ ٹیٖچرس گژھِ، تٔمِس مےٚ ہاو حظ 1 سیکنڈ خٲطرٕ، 2 سیکنڈ یا 1 منٹس خٲطرٕ ہاو حظ پیپر، تَمہِ پتہٕ نہِ حظ واپس، بہٕ حظ دِمے۔ پوٚرمُت چھُ أمۍ سورُے آسان، لیکن توتہِ چھُ آسان پریشان، خبر کُس سوال، کَمہِ سبجیکٹُک کُس سوال، کَمہِ لیسنُک کُس سوال، یہِ چھُ واریاہ پریشان آسان۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ گژھان قربان گژھان۔ مال جان اولاد کرہاس قربان۔ یِم وۄنۍ 1450 ؤری برونٛہہ یہِ پرچہِ اوپن کٔرِتھ، کھُل ترٛوومُت کٔرِتھ، کہِ تُہۍ تھٲیِو یہِ دُنیاہَس منٛز کیٛاہ؟ یہِ کٔرِتھ تھٲیِو، روزِ محشرس ہٲیِو رۄبس۔ روزِ محشرس منٛز ہٲیِو رۄبس، پریشٲنی گژھیو نہٕ۔ دۄن جماعتن سۭتۍ گژھیو نہٕ شُمار۔ تِم زٕ جماعت کُس اوس؟ یُس مےٚ گۄڈٕنیتھٕے بیان کٔر، گۄڈٕنیُک اعلان گژھِ، "وامتازوا الیوم ایھا المجرمون"، مُجرم کٔرِو الگ۔ اور دوٚیِم جماعت یُس اتھ منٛز آسہِ، روزِ محشرس منٛز، تِم آسن ما اصحاب الشمال۔ کیٛاہ آسن؟ ما اصحاب الشمال۔ یِمن ہسا یی نامہ اعمال کھوورِس اتھس منٛز۔ اتھ منٛز اللہ تعالیٰ بچٲیِن یِمن نِش تہِ اَسہِ۔ اَسہِ تھٲیِن محفوٗظ یِمن نِش۔ یِمن یی کھوورِس اتھس، یِم ہٮ۪کن نہٕ یہِ کٲنٛسہِ ہٲیِتھ۔ ییٚتہِ وٕچھِو تُہۍ، یِتھ پٲٹھۍ کانٛہہ بچہِ فیل گژھان، سُہ چھُ گرِ بہران نیرنس، سُہ چھا بہران نیرنس؟ تٔمۍ سُنٛد مول موج چھُنہٕ بہران نیرنس، تِم تہِ آسان وَنان، "ژےٚ کٔرِتھ ذلیل و خوار، ژٕ گوٚوُکھ فیل۔" لیکن سُہ دۄہ تہِ کٔرِو یاد، سُہ وقت تہِ کٔرِو یاد، اور یِم آیات تہِ تھٲیِو ذہنس منٛز، یِم ترٛےٚ آیات۔